نہ کھوژ ژٕ کَتہِ مگر آز ما چھِ بروس آسان ٲخٕر سۄ چھِ گَرِ کُنی زٔنۍ صدف أسۍ وٲتۍ وۄنۍ توتہِ مۄکلٲو اَسہِ یَپٲری بیٛاکھ فِکِر زِ میون دادی تہِ یَپٲری وۄنۍ دَوا صدف یَتھ کیٛاہ گَرَس چھُکھ یہِ حال کوٚرمُت یَتھ ہے گانٛد ؤژھمٕژ خبر دادی کَتہِ چھِ دادی دادی خبر دادی کوٚت گٔے وۄنۍ چھا پاے کوٚت ؤژھ مےٚ باسان سون گَرٕ چھِ ژوٗر ژٲمٕتۍ مٔمی ہُم کَمرٕ منٛز چھِ کیٛاہ تھام آواز یِوان بہٕ دِمَے أتۍ نظر بہٕ وٕچھ دادی مہ چھِ أتۍ ییٚتہِ چھِ آواز یِوان دادی ہِنٛز شاید چھِ دادی ییٚتھۍ کَمرَس منٛز مگر یَتھ کَمرَس سۭتۍ چِٹھۍ کِنۍ چھِ دادی مےٚ ژھٲرٕکھ ژٕ سٲرسٕے ژٕ کَتہِ ٲسٕکھ ژےٚ کٔمۍ ٲسٕے نٮ۪برٕ تھٲومٕژ چِٹھۍ کِنۍ بہٕ ہَے ٲسٕس پنٛنِس کَمرَس منٛز بِہِتھ تہٕ وۄنۍ دَپیو مےٚ بہٕ نیرٕ نٮ۪بَر تہٕ وۄنۍ یُتھُے بہٕ دَروازَس نِش وٲژٕس مےٚ وٕچھ اَتہِ چھِ چِٹھۍ کِنۍ تہٕ مےٚ دوٚپ کٲنٛسہِ منٛز چھِ الغٲب روٗزمٕژ دادی نٮ۪برٕ چھِ سٲری چیٖز وٕہرٲیِتھ تَتہِ چھِ سۄ گانٛد ؤژھمٕژ مےٚ باسان یور چھِ کُستانۍ ژامُت تٔمۍ مےٚ نَے پَیی نہٕ بہٕ ہَے ٲسٕس ییٚتھٕے وَلَے نظرَے دِمو مےٚ چھُکھ نِمُت ژورٕے سۄن ژوٗرِ فاروق صٲبَن اوس مےٚ ہے تھٲمٕتۍ پونٛسہٕ تِم تہِ چھِکھ نِمٕتۍ حسیٖنَے ما ہے ٹٮ۪نشَن وَلَے بَے کَرنَکھ فاروقَس فون تہٕ سُہ یی گَرٕ دادی وَلہٕ بہٕ کَرٕ پاپَس فون رَلاو ژٕ فون پَتہٕ دیٖزِ مےٚ ہَتھِ چانے سۭتۍ چھےٚ مےٚ سورُے گژھان ٲسٕس بہٕ یَوٕ اوٗرۍ گٔمٕژ تہٕ تَمہِ ساتہٕ گٔیو پَتہٕ تۄہہِ بَجانَس تہٕ وَنہِ یہِ ژوٗر تہٕ وۄنۍ کَرَکھ ژٕ فون مٔمی ژٕ کَتھ چھَکھ دادی وَنان ہر وِز یہِ چھِ آسان قٕسمَتَس وۄنۍ کیٛاہ أکیٛاہ مےٚ کوٚر وۄنۍ پاپَس فون اَتھ گَرَس منٛز گوٚو مےٚ واریاہ فٲیدٕ مےٚ مِلیو نَقٕد پونٛسہٕ تہِ تہٕ بیٚیہِ مِلیوم سۄن تہِ وۄنۍ کَرٕ بہٕ عٲش کینٛژھن دۄہَن بیٚیہِ پیٚیہِ نہٕ مےٚ زیادٕ محنت کَرٕنۍ تہِ کِہیٖنۍ چلو مےٚ پَزِ وۄنۍ پَنٕنۍ وِگ کَڑٕنۍ نٮ۪بَر توتہِ درٛایوَن یہِ تہِ نٮ۪بَر ڈرٛایوَر تَلہٕ گٲڑۍ چَلا تیز کیٛازِ خٲرٕے چھِ تۄہہِ کیٛازِ کوٚروٕ مےٚ فون زِ جلدی یہِ تہٕ یَتھ کٔمۍ چھِ گان تُجمٕژ دَرسَل چانہِ آفِس تہٕ تۄہہِ بَجانہِ کالیج نیرنہٕ پَتہٕ گٔیے صدف تہٕ حسیٖن لال بازر تام پَتہٕ گوٚو تھوڑا ٹایم مےٚ دوٚپ ٲدۍ دَپیو مےٚ صدف جانَن زِ تُہۍ چھِ وٕنۍ دِنَے بہٕ مۄکلاو تانٮ۪تھ یِہوٚے کٲم بہٕ یُتھُے تھوٚد ؤژٕس اَتہِ ٲس بٕتھِ چِٹھۍ کِنۍ اَمہِ پَتہٕ چھَنہٕ مےٚ پَیی کٔمۍ نہِ حسیٖن لالُن سۄن تہٕ بیٚیہِ یِم ژےٚ پونٛسہٕ حسیٖن لالَس دِژیتھ تِم ژوٗرِ یور آوُس ژوٗر حسیٖنے ژٕ کِتھ کٔنۍ ہٮ۪کَکھ ییٖژاہ لاپَرواہ ٲسِتھ بیٚیہِ صدف ژٕ تہِ گَرِ تھوٚوَن تۄہہِ مٔمی کُنی زٔنۍ تہٕ پانہٕ گٔے وٕ شاپِنٛگ کَرنہِ ژوٗر چھِ یِوان روتھ کیُتھ وۄنۍ کَتہِ ٲس مےٚ پَے دۄہلی تہِ یی وۄنۍ وَلہٕ کیٚنٛہہ چھُنہٕ پَرواے یہِ گژھُن اوس تہِ گوٚو اچھا بہٕ گژھٕ وۄنۍ تیٚلہِ پُلیٖسَس نِش اَہنہٕ گوٚبرو نیر گژھ ژٕ صدف أسۍ نہٕ اَمہِ کھۄتہٕ گٔمتی آسہو مٔمی پاپہٕ گوٚو پُلیٖسَس نِش تٔمِس ژوٗرَس رَٹَن جلدی ژٕ مہٕ ہےٚ ٹٮ۪نشَن نہ ٹٮ۪نشَن کِتھ کٔنۍ ہٮ۪م نہٕ خبر کَر رَٹَن أمِس ژوٗرَس مٔمی پُلیٖس رَٹہِ تٔمِس جلدی واہ خۄدایہِ اَسہِ یوت کیٛازِ چھِ یہِ مُصیٖبت مٔمی یَو ٲس نہٕ اَکھ لٔڑکی سٲنِس گَرَس یِتھ کٔنۍ دھیانہٕ سان وٕچھان تٔمی مہ کٔر ژوٗر نَے وۄنۍ کَتہِ چھِ اَسہِ پَتہ کٔمۍ کٔر یہِ ژوٗر مٔمی مےٚ دَپیووُے ژےٚ آز یِتھ کٔنۍ ژوٗرٕ گژھان مگر ژےٚ مونتھٕے نہٕ یِہوٚے غلطی گٔیَم اَگرَے تَمہِ ساتہٕ مونمُت آسہِ ہَم آز مہ گژھِ ہا یہِ وۄنۍ یَتھ یہِ گژھُن اوس تَتھ تہِ گوٚو مہ ہےٚ ژٕ ٹٮ۪نشَن خۄداے کَرِ وۄنۍ سورُے سَہَل خۄدایَس پٮ۪ٹھ چھِ مےٚ پوٗرٕ بروس وۄنۍ گوٚژھ مےٚ پَنُن سُہ سۄن واپَس مِلُن سُہ چھُ دۄن ترٛٮ۪ن لَچھَن ہُنٛد سورُے مِلہِ واپَس مٔمی تہٕ صدف ژٕ کَر پاپَس فون ژٕ وٕچھ کیٛاہ ووٚنُس تِمو پُلیٖس والیو
ممی سوکت تولی تانس مز پون گوبر حسینن چوی چای دام تم ساس من ٹینشن ست کال دوت کرمود دادی تم چن برمز تری شاسس گوبر ون کھن چن تراون ست ما گس ٹھیک سوری دادی تمس چونکہ صحیح ٹینشن سے چھن مانا کہین چون ون سوچ میں پہر کھنڈ گس دمس اہنی ٹینشن نہیں چھو وتھان آخر سوننی ہو سوری بچار ژور دادی نیر ونس تل پانے بلکہ زن چون مون نائ میون کت مانی سا چائے ونزس پت پانے تو دس چائے دام دادی ٹھن صبح پہ تریش برمس بروک بان گی چان خطر تی چائے دام نائ بائی چم پتہ گڈن دی ث حسین لال سی زمان نس کن تہین چون چی گنت پتہ کری نقس کلس دود اچھا تول نیر ان چائے کف مگر دور پہمت ان یس کالس بہ چائے کر تیس کالس کر آرام گوبر گائے تہ تر زپری گس تمس بچار تہ تر صبح پہ کنس اچھا ٹھیک گو تہد موج گر کن زین تہو آمت ثور اہن حض تم ہیو ٹینشن اڑو جلدی ثور